فرمٲیش ٲس آمٕژ زِ پھِرِنۍ کھیٚیہِ کٲفی، وۄنۍ ہٲیتو کینٛژھا سپیشل پہن ریسپی اِفتارن باپتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ شاہی ٹُکڑا بناونہٕ باپتھ نی مےٚ یِم کینٛہہ برٛیڈ پیٖس تہٕ یِمن نِمو یہِ دٔنٛدٕر ژٔٹِتھ۔ ماہِ مُبارکس منٛز چھُ پرٛٮ۪تھ کانٛہہ یژھان زِ ریسپی گٔژھ آسٕنۍ آسان تہٕ مگر گٔژھ آسٕنۍ سٮ۪ٹھٕے مَزٕدار۔ بِلکُل چھِ یہِ تِژھٕے ریسپی۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام تہٕ اَمیُک ویٖڈیوُک تُلِو فٲیدٕ۔ وۄنۍ چھِ یِمن زٕ زٕ ٹُکرٕ کَرٕنۍ یِمن برٛیڈ پیٖس۔ شاہی ٹُکڑا بَناونٕچ اَکھ ریسپی چھِ مےٚ تۄہہِ سۭتۍ پٔتمہِ ؤری تہِ شِیر کٔرمٕژ۔ وۄنۍ گوٚو أزِچ ریسپی آسہِ تَمہِ نِش ہنا ڈِفرنٛٹ، یعنی کہِ أزیُک شاہی ٹُکڑا گژھِ تَمہِ نِش سَستہٕ پَہَن۔ چوٗنٛکہِ تۄہہِ سارنٕے چھِ پَتہ زِ وٕنکٮ۪ن کِتھۍ حالات چھِ نیٚبرٕ باقیَن مُلکَن منٛز تہٕ تَتہِ چھِ سٲنۍ بَچہِ، اللہ تعالیٰ کٔرِنۍ تِمَن سارنٕے بَچَن رٲچھ تہٕ حفاظت تہٕ کُلہِ عالمہٕ کٮ۪ن گُلَن سان لٔڑکَن کورٮ۪ن۔ مےٚ چھِ وۄمید زِ تُہۍ سٲری کٔرِو تِمَن سارنٕے باپَتھ خصوٗصی دُعا، یِم وٕنکٮ۪ن تِمَن حالاتَن منٛز چھِ پھٔسِتھ جنٛگسٕے منٛز۔ تہٕ وۄنۍ کٔرِنَکھ اللہ تعالیٰ رٲچھ تہٕ رفاقت تہٕ حفاظت، تٔمۍ سۭتۍ چھِ حوالہٕ، سُے رَچھَکھ اَمہِ طوٗفانہٕ منٛزٕ۔ آمیٖن یا رب العالمیٖن۔ یِم برٛیڈ پیٖس تھٲے مےٚ کٹِنٛگ کٔرِتھ تہٕ اَمہِ پَتہٕ چھُ مےٚ وۄنۍ بیٛاکھ سٹیپ نیُن۔ یَپٲرۍ کِنۍ لٲج مےٚ تٲو اِنڈَکشَن کُکرَس پٮ۪ٹھ تہٕ اَتھ منٛز ترٛوو مےٚ گٮ۪و۔ أتھۍ گٮ۪وَس پٮ۪ٹھ چھِ یِم برٛیڈ پیٖس فرٛاے کَرٕنۍ۔ یِمَن چھِ فرٛاے کَرنَس بِلکُل کَم ٹایم لَگان، اَکہِ اَنٛدٕ اِن تہٕ پَتہٕ چھُ یِمَن بیٚکہِ اَنٛدٕ دیُن پھیُر۔ تہٕ تَمہِ پَتہٕ چھِ یِم تُلٕنۍ اَمہِ گٮ۪وٕ منٛزٕ تھوٚد۔ وۄنۍ اگر کٲنٛسہِ آسہِ نہٕ گٮ۪و وٮ۪و تھٔنۍ بَنان کھیوٚن، سُہ ہیٚکہِ رِفاینڈ آیلَس منٛز تہِ یِمہٕ برٛیڈ پیٖس فرٛاے کٔرِتھ۔ وۄنۍ گوٚو گٮ۪وَس پٮ۪ٹھ فرٛاے کَرنہٕ سۭتۍ چھُ اَتھ اَکھ سپیشَل ٹیسٹ یِوان۔ یِتھَے کٔنٮ۪تھ کٔرۍ مےٚ یِم سٲری برٛیڈ پیٖس فرٛاے۔ تُہۍ چھِو وٕچھان یِم کِتھ کرٛسپی گٔے، ماشاء اللہ، ماشاء اللہ۔ تہٕ یَپٲرۍ کِنۍ ترٛوو مےٚ یَتھ تایہِ منٛز یہِ دۄدٕ ہَن، دۄدٕ لیٖٹر زیادَے پَہَن نیوٗ مےٚ۔ کینٛہہ ویٖورو چھِ بیٚیہِ کینٛہَن ریسپِیَن ہٕنٛز فرمٲیش تہِ دِژمٕژ۔ اِنشاء اللہ الرحمن کَرو ہَنہِ ہَنہِ سارے تُہٕنٛز فرمٲیشہِ پوٗرٕ۔ وۄنۍ گوٚو تۄہہِ چھُ روزُن مُسلسل ویٖڈیو وٕچھان۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان دۄدٕ کاشوٕ تُلہٕ بہٕ یَتھ باولہِ منٛز تہٕ اَتھ منٛز ترٛاوٕ بہٕ مِلِک پوڈَر اَکھ زٕ چَمچہٕ تہٕ اَمہِ پَتہٕ دِموس کھَلَن کھَلَن تہٕ یہِ چھُ کَرُن أتھی منٛز ایڈ۔ چوٗنٛکہِ شاہی ٹُکڑٕچ یُس ریسپی چھِ، اَتھ منٛز چھِ یِوان کَنڈَنٕس مِلِک اَکھ ٹیٖن ترٛاونہٕ تہٕ تَمہِ سۭتۍ چھِ یہِ مۄٹان، تیٚلہِ چھُنہٕ پٮ۪وان مِلِک پوڈَر ترٛاوُن کینٛہہ۔ وۄنۍ اگر نہٕ آسہِ کٲنٛسہِ ایویلیبٕل، تہٕ سُہ ہیٚکہِ اَتھ منٛز مِلِک پوڈَر ترٛٲیِتھ، تاکہِ یہِ دۄد گژھِ موٚٹ پَہمَتھ۔ وۄنۍ گوٚو، اگرے أسۍ کَنڈَنٕس مِلِک اَکھ ٹِن ترٛاوو اَتھ منٛز، تیٚلہِ چھُ ٹیسٹَس منٛز قُدرٔتی گژھِ فرق۔ درٛوگ تہٕ سوٚگ چھُ تَوَے آسان ہوٹلَن پٮ۪ٹھ تہِ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ وۄنۍ کَنڈَنٕس مِلِک زٕ ترٛےٚ چَمچہٕ، تہٕ اَمہِ پَتہٕ دِمہٕ بہٕ اَتھ کھَلَن کھَلَن، تاکہِ یہِ مِلِک پوڈَر رَلہِ اَتھ منٛز اَصٕل پٲٹھۍ۔ تہٕ اَمہِ پَتہٕ ترٛاووس وۄنۍ پنٛنہِ ٹیسٹ مُطٲبِق کھنٛڈ۔ وۄنۍ گوٚو، اگرے اَتھ منٛز اَکھ ٹِن کَنڈَنٕس مِلِک یی ترٛاونہٕ، تیٚلہِ چھِنہٕ اَتھ کھنٛڈ ترٛاونٕچ پٮ۪وان ضوٚرَتھ کِہیٖنۍ۔ تہٕ بیٚیہِ چھِ اَتھ فٕلیوَر موٗجوٗب، چاہے تُہۍ کَہوٕ ٲلہٕ ترٛٲیتو، چاہے تُہۍ عٲرقہِ گُلاب ترٛٲیتو اَتھ، یا زعفران ترٛٲیتو۔ یِمَن ترٛٮ۪نؤنی چیٖزَن ہُنٛد فٕلیوَر چھُ اَتھ ڈِفرَنٛٹ ڈِفرَنٛٹ ٹیسٹ دِوان۔ مےٚ ترٛوو ییٚتٮ۪تھ یہِ زعفران تہٕ اَمہِ پَتہٕ دِموس کھَلَن کھَلَن۔ تہٕ اَمہِ علاوٕ چھِ مےٚ تھٲیمٕتۍ کَترٲوِتھ ڈرٛاے فرٛوٗٹ، یعنی کہِ گوجہِ، بادام گوجہِ، کاجوٗ، پِستہٕ۔ اَمہِ منٛز ترٛاووس اَکھ زٕ چَمچہٕ۔ اَمہِ پَتہٕ گرٛٮ۪کناوُن یہِ دۄد بِلکُل اَصٕل پٲٹھۍ تیٖتِس کالَس، ییٖتِس کالَس یہِ ہَنا مَٹہِ۔ زیادٕ تہِ چھُنہٕ یہِ اَتٮ۪تھ مۄٹراوُن کینٛہہ، تِکیٛازِ ٹھنٛڈٕ گژھنہٕ پَتہٕ چھُ پَتہٕ یہِ پانَے بیٚیہِ ہَنا تہِ مۄٹان۔ کومٮ۪نٛٹ باکسَس منٛز ٲس اَکھ محترمہ لیکھان زِ بہٕ چھَس سٮ۪ٹھاہ مُشکِلاتَن منٛز، میٛانہِ باپَتھ کٔرۍزیو دُعا۔ کانٛہہ تہِ مُشکِلات چھِ آسان بنٛدَس پٮ۪ٹھ رۄب سٕنٛز آزمٲیِش، بیٚیہِ چھِ مُشکِلات یِوان تہِ تہٕ گژھان تہِ۔ کُنہِ قٕسمُک تہِ آسہِ اِنسانَس مُشکِلات یا کانٛہہ پریشٲنی آسہِ، یہِ چھَنہٕ آسان روزَن واجِنۍ کینٛہہ۔ اللہ تعالیٰ چھُ پَنُن رحم و کرم کران۔ وۄنۍ گوٚو، بنٛدَس چھِ آسان وقتی طور یہِ آزمٲیِش، تہٕ بیٚیہِ گژھِ پرٛٮ۪تھ کانٛہہ مُشکِلات یا کانٛہہ تہِ پرٛابلِم یُس زِندگی منٛز یی، سُہ گژھِ سَمجھُن اِنسان، مےٚ چھِ یہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیِش۔ اَتھ منٛز گژھِ اِنسان توبہٕ تقصیٖر کَرُن، خۄدا یاد کَرُن تہٕ اللہ تعالیٰ ہَس گژھِ مدد منٛگُن۔ دُعا چھِ مُسلمان سُنٛد ہتھیار۔ اِفتِیار ٹایمَن تہٕ تہجد وِزِ گژھِ خصوٗصی دُعا کَرُن، تِکیٛازِ اَمہِ ساتہٕ چھِ دُعا زیادٕ پَہنَتھ قبوٗل گژھان۔ ویسے چھُنہٕ اللہ تعالیٰ سون کٕہٕنۍ تہِ دُعا رد کَران۔ اللہ تعالیٰ تھٲیِن سٲنۍ سٲری دُعا قبوٗل، نیک دُعا قبوٗل، سانٮ۪ن مُشکِلاتَن کٔرِن حل۔ ییٚمہِ ماہِ رمضان کہِ برکتہٕ آمیٖن یا رب العالمیٖن۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، فرٛایڈ برٛٮ۪ڈ پیٖسَن ہُنٛد اَکھ تَہہ ترٛوو مےٚ یَتھ بانَس منٛز۔ پٮ۪ٹھٕ ترٛوو مےٚ اَتھ یہِ مِکسچَر یُس اَسہِ بَنوو۔ یہِ چھُ تیوٗتاہ مَزٕدار تہٕ سٕپیشَل بَنان، بہٕ کیٛاہ وَنو تۄہہِ، اَتھ چھِ پٔزۍ پٲٹھۍ شاہی ٹیسٹ یِوان۔ یہِ ہٮ۪کو أسۍ مہمانَن برٛونٛہہ کَنہِ تہِ پیش کٔرِتھ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ بیٛاکھ اَکھ تَہہ یِمَن فرٛایڈ برٛٮ۪ڈ پیٖسَن ہٕنٛز۔ تُہۍ ہیٚکِو زٕ تَہہ، ژور تَہہ وول تہِ بَنٲوِتھ۔ اَمہِ پَتہٕ ترٛاووس یہِ باقی دۄدٕ ہن تہِ پٮ۪ٹھٕ۔ تُہۍ وٕچھِو، یہِ دۄد چھُ مۄٹیومُت۔ وۄنۍ ییٚلہِ یہِ ٹھنٛڈٕ گژھِ، پَتہٕ چھُ یہِ زیادَے پَہَن موٚٹ گژھان۔ اَمہِ پَتہٕ چھُ آسان یہِ 5-10 مِنٹَنٕے تھاوُن ریسٹَس۔ تہٕ اگر تۄہہِ یہِ کرٛنچِنٮ۪س اَمِچ پَسنٛد آسہِ، اَتھ گژھِ کرٛنچ روزُن، تیٚلہِ چھُ پَتہٕ دٔستی آسان یہِ کھیوٚن۔ وۄنۍ گوٚو، آز چھِ روزدٲری، آز گژھِ کَرُن صبر تہٕ اِفتِیارَس تام گژھِ پیٛارُن۔ تہٕ وۄنۍ اگر یہِ أسۍ زیادٕ ٹایمَس چھِ تھاوان، پَتہٕ چھُ یہِ گژھان سافٹ۔ یہِ چھِ سٕپیشَل مِٹھٲے بَنان۔ بہٕ کیٛاہ وَنہٕ تۄہہِ، اَتھ کیُتھ مَزٕ چھُ آسان۔ ییٚمۍ کھیوٚمُت آسہِ، تِمَن آسہِ پَتہ۔ تہٕ وۄنۍ ترٛوو مےٚ اَتھ پٮ۪ٹھ یہِ ڈرٛاے فرٛوٗٹ تہِ چھٔکِتھ۔ چوٗنٛکہِ ماہِ مُبارکَس منٛز چھُنہٕ زیادٕ غذا یِوان کھٮ۪نہٕ کینٛہہ، اس لیے اگر کَمٕے کھٮ۪مو تہٕ ہٮ۪لدی کھٮ۪مو، تاکہِ أسۍ روزو صحت مند، اَسہِ روزِ پَنٕنۍ ہِمت ہٮ۪کَتھ برقرار تہٕ أسۍ ہٮ۪کو پوٗرٕ رٮ۪تَس روزٕ دٔرِتھ۔ وۄنۍ تھاوون یہِ ریسٹَس اِفتِیارَس تام۔ اِفتِیارَس تام چھُ وُنہِ ہنا ٹایم۔ تہٕ اِفتِیار وٲتِتھٕے کوٚر مےٚ اَتھ بسم اللہ تہٕ بہٕ ترٛاوٕ اَکھ پیٖسَن یَتھ پَلیٹَس پٮ۪ٹھ تہٕ اَتھ کَرو أسۍ ٹیسٹ۔ اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر، یُس اَسہِ رنٛگہٕ رنٛگہٕ نعمژو سۭتۍ چھِ نوازان۔ تہٕ وۄنۍ یِمَن کُنہِ قٕسمٕچ کٔمی آسہِ، اللہ تعالیٰ کٔرِن تِہِنٛدٮ۪ن خانَن برکت، رِزقَس تہٕ روزگارَس کٔرِن پرٛٮ۪تھ کٲنٛسہِ برکت، تاکہِ پرٛٮ۪تھ کانٛہہ کھیٚیہِ یِم نعمژٕ تہٕ یِمَن نعمژَن ہُنٛد تُلہِ یَتھ ماہِ مُبارکَس منٛز لطف۔ شاہی ٹُکڑا چھِ سٮ۪ٹھٕے مَزٕدار تہٕ سٕپیشَل بَنیومُت۔ بِلکُل چھِ یہِ مِنٹَن منٛز بَنان، اَتھ چھُنہٕ زیادٕ ٹایم لَگان کینٛہہ۔ وۄنۍ گوٚو، مےٚ چھُ آسان ویٖڈیو شوٗٹ کَرُن، پَتہٕ چھُ مےٚ آسان پیٖنٛتہِ پیٖنٛتہِ تۄہہِ ہاوُن، تہٕ اَمہِ کِنۍ چھُ لَگان اَسہِ اَتھ ویٖڈیو بَناونَس ٹایم۔ نَتہٕ چھُ یہِ بِلکُل کینٛہَن مِنٹَن منٛزٕے تیار یِوان۔ بہٕ چھَس تُہٕنٛدِ باپَتھ نیک دُعا روزان کَران، تُہۍ تہِ ٲسۍزیو میٛانہِ باپَتھ دُعا کَران۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ، اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔